ہرگاہس تو یمن سوال کریو یمن پرسیو کس آسمان پہ بارش تراون عرش والے آج تھی مگر آسمان پہ بارش تراون وول سی شہلا یہ زمین تراو رحمت بارش تراو نفع بخش بارش شہلا تم چرند پرند درند یہ دم زمین بناون بی اکہ لٹہ سبز زار ان پزس تبزس ثو مل کر ان پز تپز ثو رلاون نہ پزس ونو پز ابزس ونو اپز غلطس غلط صدرس صدر ترمذی کے حوالے کس روایت اندر آمت فرمو رسول رحمت صلی اللہ علیہ وسلم کیا فرمو یس شخص پزس پوز ون ابزس اپز ون تم سن کان دعا کر قبول رب العالمین آج کیا گمت سن دعا کیا قبول گا اس رت ووت منگن رت ووت منگن بارش کیا پیون کتیا تہجد گزار مجلسن اندر بہت دین دار آسن کم حسین جمیل نوجوان آسن ریش تھیت حسین چہرو سان رب تھنک بخیر و عافیت مگر وجہ کیا کتن تان کمی روزن کتن تان سانی زی تو سانس دلس سن تال میل سانس سوچس تو سانن کردارن چھن تال میل حسن گر دائی تو نیس مستجاب مرن خواجہ حسن نظامی دہلوی حسن گر دائی تو نیس مستجاب مرن اے حسن ہرگاہ چون دعا چھن قبول گسن ناراضگی مجھے ترا زبان دیگر دل دیگر دعا چکن ترا زبان دیگر دل دیگر دعا چکن چچے زیوا دل بیا چھوڑی دعا کیا کری ہاں وچ نظر آسی عرش والس آگس چھ بار بار وگن سمو وچن سانن کرتوت سانن کرتوتن کن وچن سہ وچن پنس رحمتس کن ترین اس آسمان پہ رحمت بارے فرمو یا رسول اللہ مَن یرزقکم کس تہ رزق دون من السمائی آسمان پہ بارش ترائت شبنم ترائت عرش والا بیٚیہِ تراو سٲنِس زراعتس بارش بیٚیہِ تراو سانن باغن بارش بیٚیہِ شہلاو یہِ دوٚدمُت زمین یقیناً چھِ أسۍ گۄناہگار اسہِ چھِنہٕ تِم چہٲنٛٹۍ اسہِ چھُنہٕ منٛگُن تہِ تگان چٲنِس دربارس اندر کیٛازِ پننٮ۪ن گۄناہن کُن نظر دِتھ پننٮ۪ن گۄناہن کُن نظر دِتھ چھِ أسۍ چھِنہٕ أسۍ حق تھاوان ژےٚ یہِ تہِ منٛگنُک مگر ژٕ وٕچھ پننِس رحمتس کُن اسہِ چھُے فرمومُت رسول کریمن صلی اللہ علیہ وسلم تُہُنٛد کلام چون کلام سبقت رحمتی اللہ غضبی اسہِ چھُے یقین یہِ فرمٲو اسہِ رسول رحمتن صلی اللہ علیہ وسلم یہِ چھُ برحق سبقت رحمتی میون رحمت چھُ زیادٕ وسیع اللہ غضبی میانہِ ناراضگی پٮ۪ٹھ میٲنِس غضبس پٮ۪ٹھ عرش والا آز وٕچھ پننِس أتھۍ رحمتس کُن آز وٕچھ پننِس أتھۍ رحمتس کُن ناراضگی تھاو دوٗر اسہِ پٮ۪ٹھ کر رحم سانٮ۪ن حالن پٮ۪ٹھ کر رحم سانٮ۪ن زندن کر رحم سانٮ۪ن چرندن سانٮ۪ن چاروایَن سٲنِس زراعتس سٲنِس باغس کر رحم سانٮ۪ن لۄکٹٮ۪ن کر رحم سانٮ۪ن بُزرگن کر رحم تراو آسمان پٮ۪ٹھ رحمتٕچ بارِش آمین یا رب العالمین ان الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور انفسنا ومن سيئات اعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله
ارسله بالحق بشيرا ونذيرا ومن يطع الله ورسوله فقد رشد ومن يعص الله ورسوله فقد ضل وغوى ولا يضر الله شيئا الا نفسه اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد ألا فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار أما بعد قال الله تعالى وتبارك في القرآن المجيد والفرقان الحميد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم ولا تلبسوا الحق بالباطل وتكتموا الحق وأنتم تعلمون وأقيموا الصلاة وآتوا الزكاة واركعوا مع الراكعين أتأمرون الناس بالبر وتنسون أنفسكم وأنتم تتلون الكتاب أفلا تعقلون اللهم ارحمنا بالقرآن العظيم اللهم اشفنا بالقرآن العظيم اللهم ارحمنا وارحم أحوالنا اللهم احفظنا واحفظ إيماننا اللهم أنت الغني ونحن الفقراء اللهم أنت الغني ونحن الفقراء اللهم إننا ضعفاء فكفنا وإننا أذلاء فأعزنا وإننا فقراء فارزقنا يا الله يا رحمن يا رحيم اللهم اهدنا واهد أولادنا اللهم اهدنا واهد أولادنا اللهم آتك رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار يا شافي الأمراض اشف امراضنا يا شافي الامراض اشف امراضنا يا حلل المشكلات حل كل مشكلاتنا اللهم استر عوراتنا وامن رواتنا اللهم اسقنا غيثا مغيثا اللهم اسقنا غيثا مغيثا
اللهم اسقنا غيثا مغيثا اللهم زدنا ولا تنقصنا واكرمنا ولا تهنا رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقه قولي سبحانك لا علم لنا الا ما علمتنا وصلى الله على النبي وعلى اله واصحابه اجمعين امين. یہ نغم فصلے گلو لالا کا نہیں پابندے یہ نغمہ فصل گلو لالا کا نہیں پابندے بہار ہو کی خزاں لا الہ الا اللہ بہار ہو کی خزاں لا الہ الا اللہ ذرا حریم دل و جاں میں جا کر دے ذرا حریم دل و جاں میں جا کر دے وہی ہے جلوہ نما لا الہ الا اللہ وہی ہے جلوہ نما لا الہ الا اللہ اسی کے قدرت و رحمت کے سب کرشمے ہیں اسی کے قدرت و رحمت کے یہ سب کرشمے ہیں زمین ہو کخلا لا الہ الا اللہ زمین ہو کخلا لا الہ الا اللہ بے شمار حمد و ثنا تعریف و تحمید تعریف و تقدیس پرت مجلس اندر بالعموم خطبہ جمعہ کس آغاز اندر بالخصوص اللہ تعالیٰ سند وحدانیت سمجھن سمجھاون کوشش کریں کوتا عظمت وول رب العالمین یہ سوری کائنات یم کائنات کی نظام یم کائنات کی انتظام سانی نظر چھ محدود سون علم تو سانی عقل چھ محدود کائنات کوتا وسیع نہ ہیوک از تائی کنسی بوت سمجھت نہ ہیکہ آئند کان حتا کہ حضرات انبیاء کرام علیہم الصلاۃ والسلام تون واللہ عالم کوتا کت پوٹ کتن تزان پانے حضرت اللہ جل جلالہ جل شانہ یہ ایمانک زو یہ سمجھنچ کوشش کریں اللہ تعالیٰ سن یہ عظمت سمجھت بیستان یہ سمجھاونچ کوشش کریں ایسان پانس علم آسس کیا جی حدیث مبارکس اندر فرمو تمو بلگو انی ولو آیا میانی طرف وات نایو اگر تو پانس اکوئی آئی سمجھ آسو آمد اسلام دین رحمت سوت سوت دین انسانیت دین دعوت اور امیک حسین تو زرین وقت پسند تی یہ پن خاطر تی بیئی سند خاطر تی آسن یہ اسلام اک زرین تو حسین وقت نہ دپاوے میں سمجھ مے کیا بیئی سوت یہ بنس تی نہ اسلام دپن بلگو اینی ولوایا یا حجت الوداعس پہ یم زرین موتی دہان رسالت پہ ابرے دہان رسالت صلی اللہ علیہ وسلم پہ یم زرین حسین کلام آئے پانے آئے مائن تکو انیل ہوا
ان هو الا وحی یوحا. تم نکات تم کلام سو بیان سو تاقیام قیامت تمام انسانیت خاطر نجات وات او فرمو تم سات پھل یبلغ شاہد الغائب پھل یبلغ شاہد الغائب میں بروہ کن بوزن والو حجت الوداع اندر فرمو صحابہ کبارن رضوان اللہ تعالی علیہ اجمعین پھل یبلغ شاہد الغائب سون یہ کلام انو کرزو تبلیغ یہ وات نائزو اگر حاضر ناظر مسئلہ آسی ہے دپین بہ وات تمن نش پانے یا بس تمن نش گوڑے حاضر ناظر تہ محنت کرنے ضرورت کی نہ یہ چھو تہ مٹ مے نش یہ بوزو مے نش یہ ہچھو کہ نہ وات نائو تمن تائی یم نیتن حاضر دور حاضر میڈیا اس آمت وجود اندر پرنٹ میڈیا ماس میڈیا یم زن ازکس زمانس اندر کت کرنے یہ سارسی دنیا واچمت اس مٹ دین اسلام کی روح عقید توحید اور یم چیز سک انسان کفر کیو زلالتو مز نیرت اسلام کس سایس اندر یہ امیک تقاض چھس یہ سمجھ گوڑ لا الہ الا اللہ کان معبود برحق سوائے حضرت اللہ جل جلالہ یت زمانس اندر تی یل پز کات واتن چھ نش سن یکدم یہ قبول کرن کیاز تمس اس پنہ زندگی ہند معیار تمی عمر اندر بوزمت کورمت سن ہرگز گوارا کرن ات کیا کر مے کان ٹکراو یت زمانس اندر تی عقید توحید سمجھن تو اپناون اس کارے دارد مام عجب کی ام دنیا حالت بہس رات دونچن دہن پنچ کس دورس پہ تبلیغی دورس پہ اکس جائیں گے اس واریا دور اس سمکھو بزرگا آکس کتاب سنت سیت مزین الحمدللہ کتاب سنت سیت وابست الحمدللہ دبن میں حاضر عقید توحید کر قبول سبر رات اس کاتوانا تم توحید عقید کورمت قبول پانچ اٹھ وری بروٹ کتاب سنت عقید دبن ساری دولت چھین میں بایو خرگاس یت زمینس اندر ووتھک یمن مکانن کن آک کلین کٹن کن آک چانی زندگی ہند خیر چھن مگر تم تش لوک آمنت باللہ ثم مستقم حضرت ابو ذر غفاری رضی اللہ تعالیٰ عنہ فرمو میں ونتو از مختصر کلمہ کلی قولن فی الاسلام میں ونتو اسلام مز سو کلامہ سو کلمہ سا کتھا یس میں تہ پتہ بیس پہ یہ پرسن امس ون کل آمنت باللہ ثم مستقم یل سے ونت آمنت باللہ بس لا شریک رب العالمین ایمان انن پتہ کرزی استقامت ام بزرگن دب چون ورین نہ ہچ مے کان قانونی کاروائی کرت تیوت اسم دباو نہ دتھم ان زمین فصل لونن کل کٹ ہتا کہ عیال تہ ژوٹہم مکر مے کر ہجرت عقید توحید خط یوت بون پہن بیس جائے توتن یتن امس یہ ون دتک لا الہ الا اللہ بی ان الذین قالوا ربنا اللہ ثم استقیموا تتنزل علیہم الملائکہ اللہ تخافوا ولا تحزنوا
وَبْشِرُوا بِالْجَنَّةِ الَّتِي كُنْتُمْ تُوَدُونَ یمو لوکو امہ کلمہ کی اقرار کر پت کورک استقامت زندہ چھ یہ صاحب بلکہ ون مے تمس کن دہ از یور زندہ چھ یہ صاحب دپن ورین ورین اس برابر بلا تشبیح سی زندگی گزارن یل مکت المکرمہ پٹھ کس تائیں صحاب کڑن آئی قید شاب ابھی طالبس اندر خطا کی رشتن نش تہ ژوٹس رشتہ داری نش تہ ژوٹس ہے یہ دپان بس سورے رب العالمین سی تائیں بی مان بس کات سوائے محمد رسول اللہ صلی اللہ علیہ وسلم آج تم لوگ آج تن کائنات دنیا چھ خالی امہ قسم کیو بندو نش یمو بائی مانو نش دپن مگر پانچ وری آئم پہ زار پارس ولس سنبھال وی امس اس نمن سی وراثت بی کان لڑائی لڑائی اس لا الہ الا اللہ محمد رسول اللہ لہذا چھ ایمان تقاضی یت تہ کی دوست ورن ہے یتھ چھا دین ہے ام بغیر چھی نا دین ہے حالات بدل ون تن مشرقین مکہ تس مانن نت اہن سا اللہ تعالیٰ چھ مشرقین مکہ تس مانن اللہ تعالیٰ چھ سورہ زخرفس اندر ولئن سألتہم من خلق السماوات والارض ہرگاہ تمن پرچھو ہرگاہ تمن سوال کرو کس زمین و آسمان پود کرن وول لیقولن خلقہن العزیز الحکیم یہ ونو تھی جواب یمن چیزن ہند پود کرن وول چھ حکمت وول سٹھا دانا و بینا حضرت اللہ جل جلالہ جل شان مشرقین مکہ تس ٹوٹل انکار کرن کی رب العالمین تم مانن اللہ تعالیٰ چھ سورہ عنکبوت بیاکھ آیت ہرگاہ یمن تہ پرسیو من نزل من السماء ماء فاحیا به الارض بعد موتها لیقولون اللہ ہرگاہ تہ یمن سوال کریو یمن پرسیو کس آسمان پہ بارش تراون عرش واریہ آل تس مگر آسمان پر بارش تراون وول سیور شہلا یہ زمین تراو رحمت بارش تراو نفع بخش بارش شہلا کم چرند پرند درند یہ دم زمین بناون بی اکہ لٹہ سبززار ہرگاہ تمن یہ پرسیو یم دنو ات جواب یہ سورے انجام انن وول حضرت اللہ جل جلالہ جل شانہ بی جائے سورہ مومنون اندر سورہ مومنون اندر کل لمن الارض ومن فیہا ان کنتم تعلمون لمن الارض ومن فیہا کسن چھ یہ زمین بی یہ کیسا یت رو یہ زمین اندر پوشید کم کم ذخائر اربن تو خربن ہن کتھے تم کلکولیٹری چھن یمن پہ یہ کرو حساب کوتا یت زمین اندر پوشید سو پیٹرول چھا ڈیزل چھا تیل چھا سون چھا چین چھا ششتر چھا ترام چھا یمن یمن چیزن تائیں آج تائیں اس انسان سن عقل تم ایجادات کڑن نبر ام زمین مز مگر ام بغیر تہ کتیہ چیز آس یہ تدبر تو تفکر کرنس اکہ طرف یہ ونکن لگن اس ضروریات بکار مادنیات بی طرف ما یہ تیاری قیامت کی دہچ ہے اللہ تعالیٰ کت پوٹ کری نیس نابود امس مٹیریل سوری تت خام مٹیریل تت را مٹیریل تت امس صرف آرڈر کرن یہ کائنات ہی ملیا میٹ گن کے ساتھ ہی ملیا میٹ گ اور یہ سوری انجام انن وول حضرت اللہ کل لمن الارض ومن فیہا ان کنتم تعلمون تعالیٰ حضرت پرسیو یمن دانا پنہ دانے ہن دم دن والا مکی مشرقین پرسیو
ابو جہلس پرژھو یمس یم لوک ابو الحکم اس ونن دانائی ہند باب تلحظ امس کرتو تھی سوال اکہ لٹہ یہ کیسا یت زمین اندر یہ کسن قائم کورمت یہ کسن بنومت ان کنتم تعلمون ہرگاہ تہ امیک علم چھو ہرگاہ تہ یہ زانن چھو بیئی جائی کل من یرزقکم من السماء والارض کل من یرزقکم من السماء والارض ایتی پرچھو یمن کل فرمویو کھز یا رسول اللہ من یرزقکم کس تہ رزق دون من السماء آسمان پر بارش ترائت شبنم ترائت عرش والیا بیئی تراو سانس زراعتس بارش بیئی تراو سانن باغن بارش بیئی شہلاو یہ دودمت زمین یقیناً چیز گناہ گار اشن تم چونٹ اشن منگن تی تگن چونس دربار سندر کیا جی پنن گناہن کو نظر دیت پنن گناہن کو نظر دیت چھن اس حق تھاون چھ یہ تی منگن مگر سے وش پنس رحمت اسکن اشی فرمومت رسول کریم صلی اللہ علیہ تہند کلام چون کلام سبقت رحمتی اللہ غضبی اشی یقین یہ فرمو اس رسول رحمتن صلی اللہ علیہ وسلم یہ برحق سبقت رحمتی میون رحمت چھ زیادہ وسی اللہ غضبی میانی ناراضگی پہ میرس غضبس پہ عرش والیا آز وش پنس ات رحمت کن آز وش پنس ات رحمت کن ناراضگی تھو دور اس پہ کر رحم سان حالن پہ کر رحم سان زندن کر رحم سان چرندن سان چاروائن سانس زراعت سانس باغس کر رحم سان لکٹن کر رحم سان بزرگن کر رحم تراو آسمان پہ رحمت بارش آمین یا رب العالمین کل من یرزقکم من السماء والارض ومن یملک السمع والابصار امن یملک السمع والابصار کس چھو تہ دون کنن بوزنک طاقت چشمن وچھنک طاقت یہ پرستو حض یمن ومن یخرج الحی من المیت ویخرج المیت من الحی کمس تگن بے ضمیرس نش با ضمیر کرن ات پٹ کرن حضرس نش ابراہیم خلیل اللہ بے ضمیرس نش با ضمیر کمس تگن با ضمیرس نش بے ضمیر کرن ات پٹ کرن نوح علیہ السلام نش کنار باجے کانس دین دار مالس نش نیرن کا زار گن وول نوجوانا شراب چن وول خاندانس منچاون وول عرش والیا تمن کر ہدایت تمن بے ہدایتن کر ہدایت ومن یدبر الامر ومن یدبر الامر کسن چھ چلن کسن قانون چھ چلن یت کائنات اندر یہ سوری نظم زندگانی یہ سوری چھ دردست پاکی حضرت اللہ جل جلالہ یلی عربی کافر تہ اس ونن تیلی کیا گوکھ پتہ دپان ہے تہ کیا چھو گژھن لاتس نش از شکلی نش کنہ پہ بنائت ازاس نش حبلس نش نصرس نش یمن متعلق عبداللہ بن عباس لکھن یم اس قرآن مجید کس تفسیر کے حوالہ لکھن عبداللہ بن مسعود رضی اللہ تعالی عنہ یم لات عزا نصر رود یم کیا اس یعوق یم اس قوم نوح صالح انسان یمو کچو تائ زنو حضرت نوح علیہ السلام اس ایمان اون مانتو تمہ وقت اسم تمہ امت اک صحابی یمو ایمان اون حضرت نوح علیہ السلام یم یل دنیا مز درائی یہ زے شکل بنائک پت کنن پہ یمنی نشوز گسن دہائی منگنی رود چھاڑنی تاپ چھاڑنی اولاد چھاڑنی کہوئی نہیں دل وول صرف عرشک آگ حضرت اللہ مگر جواب اس ونن ما نعبدوہم الا لیقربون اللہ لیقربون الی اللہ زلفا اے اشن یمن بندگی کرن آلتی ون یہ ون اس نہ حسن یمن منگر البت چھس یمن دبن اس نیتو اللہ تعالی حس نزدیک اس نیتو اللہ تعالی حس نزدیک
ويعبدون من دون الله ما لا يضرهم ولا ينفعهم اور بندگی چھ کرن اللہ تعالیٰ ترائر تمن ہن یمن یمن نفع واتنا یا نقصان ويقولون هؤلاء شفاؤنا عند الله جواب ورن حت یمن یتی دپن اس کرتو سفارش در دربار حضرت اللہ صحیح اور متزام دین فراہی دپن تو کی یا نستعین کھانی تو کی یا نستعین کھانی پس کرا گریو مئیدانی مانا گو مسلمانا یل سے نماز منسوخ پرن ایا کا نابدو و ایا کا نستعین پس کرا گریو مئیدانی پس کیا شو کنش ونن امداد کن تیل کیا شو کرکناز لاغن از بندگم آزاد کن سر شو دبن میول مدد کرن وول میری کرن وول صرف حضرت اللہ گر خدا بندر کند مدوم گر خدا بندر کند مدوم نظام دین فراہیس متعلق چھ ووںمت یہ مولانا انور شپیانی رحمت اللہ علیہ بروٹ ساد ہت وری کم بیش گڈ یہ ہمدان پہ یور ووتمت سری نگر ووتمت تک روٹ منت کم تائ پہ دک گر پہ پھڑا پہ دک گر پہ پھڑا تب ترے گھر پانس لکھن نظامی مگر پتہ چھ ختم بتن تھی پتہ روزان کی امس تم سات ووت گر خدا بندر کند مدوم چکند شیخم زی مخدوم مانا گو ہرگاہ رب العالمین دفاع گس دور گس تمس کیا کر حضرت مخدوم کشمیری رحمت اللہ علیہ گر خدا بندر بریدت بریدت حیات فارسی گر خدا بندر بریدت حیات چمے کلد عبد قادر چمے کلد حیات ہرگاہ چھین رب العالمین کانس بند زندگی تمس دپیا عبد القادر جیلانی یت وے واریاں تم یت مجلس اندر تجربہ کس بنیاد پہ دپن ہت یہ کس ون ہت یہ کس ون مولوی ہند بوزیو آج تھی ون مولوی کس تان بجا سا مود نیچو یہ گئی ودن ودن شیخ عبد القادر جیلانی یس سہ درویو ملک الموتس پتے پتہ دس کھور ست روح ٹھیلس تھپ ٹھکر تو ام سند نیچو وون واپس ام کھوت بوڑ کیا کفر تیل کیا کفر یل ملک الموتس یوت واپس کانسی ہند نیچو عبد القادر جیلانی رحمت اللہ علیہ اور آج تھی ون آج تھی ون یہ پڑھ یت بہ ون فارسی یس اندر دز دے عجب دلیرس بکف چراغ دارن چورا چھ بڑ سین دوڑ یہ درومت چور کرنے مگر اتس چونگ دزن یس کات آج عوامس اندر ون ٹیسٹس اندر بوز مے کی دو بروٹ ایک بوزلوس لہذا یس کات عوامس اندر ون یہ لنگ گمراہی کانس تائ نک صرف حضرت اللہ جل جلال ہو جل شان ہو قریشن ہندس زمانس اندر ووت مکت المکرماس اندر زبردست دراگ ووت مکت المکرماس اندر قریشن ہندس زمانس اندر نکی زندگی ہند واقعات حضرت رسول کریم صلی اللہ تعالی علیہ وآلہ وسلم ابو سفیان آو اس رشتہ دار تہ پتہ بنو مگر تہد گھ تھون یاد اکثر جنگ یم دور نبوتس اندر سپد مسلمان تو کافرن یمن جنگن ہن سرگن اوس ابو سفیان یمن جنگن ہن سرگن اوس ابو سفیان پتہ ام سنز کور تہ نکاح اندر
پتہ یہ مکہ دور دس پتہ یہ میڈل رسول کریم من دخل دار ابو سفیان کان امنا اے ویس ابو سفیان سندس آنگنس مز ات تمس تجو امن تمس چڑزو نی حالانکہ زبردست لطف تائ کر تم کار سخت تکلیف وات مسلمان مگر یل آو توحید کس دامنس اندر یل آو امن کس دامنس اندر یل رٹن گریبان حضرت رسول کریم سن دامان مبارک صلی اللہ علیہ وآلہ وسلم دراگیل وہ اس کافری وہ دشمن یا خدمت اقدس اندر دبن آتار وائی منگت سے پانی سے رب العالمین وائی منگت سے تمسی رب العالمین یمس کن سے دعوت چک دیوان وائی یہ دراگ از گز دور گسن بارش از گس پی بارش کر بند رب العالمین عمل یل کمزور آسن عمل یل شریعت خلاف آسن بارش تمہ سات بند گسن عرش والس آگس یہ ضرور آ اعتراف یم چیز سانہ عمل کمزور سانہ عمل کمزور مگر عرشک آگ و پنس رحمت کن ضرور ترائے رحمت بارش ان شاء اللہ اور کل کل یعلم من فی السماوات والارض الغیب الا اللہ فرمایو خل کمس یم کائنات پتہ کس غیب خبر زانن وول کہے نہ سوائے حضرت اللہ جل جلال ہو جل شان ہو ولا یحیطون بشیء من علمہ سورہ بقرہ سند ولا آیت الکرسی اندر ولا یحیطون بشیء من علمہ الا بما شاء اللہ تمن پوشید چیزن متعلق کا اطلاع یم یت کائنات اندر پوشید صرف حضرت اللہ جل جلالہ جل شانہ اور یہ باقی روزن اکثر آسن یتن تہ مز گمی دلی ہندس لال قلعس اندر ریڈ فورٹ یت ونان دلی ہندس لال قلعس اندر آسن اکثر گمی تک جائیں لکٹ مکٹ مسجد اخت بڑ تمہ سات مز بلکہ ونکن تہ زیب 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 زیبائش یعنی ماربل سے بڑ قیمتی ماربل سے مگر افسوس گھن آج یل مسلمان یمس ذرا بر ایمان و غیرت آج یل تک وچن تک ممبرس پہ آسان بازی لوگ سگریٹ چون میری آنکھوں دیکھوں کا یہ حال ہے میری آنکھوں دیکھی حال ہے میں وچ پنو اچھو بلکہ کورم جرت ون تمس سنن ترائت تتھی پہ لت موڑ کرنس مگر مشید اندر یم تہ لوگ اکہ سات آ مسجد تھی کمن کمن اللہ تعالیٰ سندین ٹھن ٹاٹن ہن عبادت گھر عبادت گھر مگر بناون ولس آسے پتہ یل یہ بن ات لال قلعس اندر سے اکس کنہ پہ اکس جائیں لکھت ہے یہ لال قلعہ بناون وول روز ہمیش مگر امیک بن لال قلعہ روز واریاہس کالس مگر امیک بناون وول آس نک سات کنی موجود سپدو مغل دور تاریخی یادگار یم مقصد خاطر یہ بنا آمت اس سہ مقصد ونکن پور گھن سہ مقصد ونکن پور گھن کسی کا کنندہ نگینے پام ہوتا ہے کسی کا کنندہ نگینے پام ہوتا ہے کسی کا کسی کے عمر کا لبریز جام ہوتا ہے کسی کے عمر کا لبریز جام ہوتا ہے دراصل یہ کائنات تدبر تو تفکر کرنے جائے کارون سن ناو چھو تہ بوزمت کارون یمس متعلق ونن کنجوس اوس مگر دولت اوسس ژتجین کھچرن پہ آس کھزان کنز ژتجی کھچر یوت وزن تلن امہ وزن آس کنزے اور کھزان تمہ دولت اس کارونس اس مگر ان بدش رب کے لشدید یل اللہ تعالیٰ سن پکڑ آس اللہ تعالیٰ سن رٹن یل آس یم خزان ہیتھ آو
زمین اندر والنہ ستن زمین انتا یلن سمجھن لا الہ الا یلن فکر ترس یلن کوشش کرن ولا طلبس الحق بالباطل وتکتم الحق وانتم تعلمون یلن پجس تابجس فرق تجس کرے یلن کفرس اسلامس فرق تجس کرے یلن شرکس توحیدس فرق تجس کرے نتیجہ دراو ژتجین کچرن پیٹھ خزانن ہز کنزے اوت مگر یم خزان ہت وول ستن زمینن تال رب العالمین ان بطش ربک لشدی تدبر تو تفکر یم کائنات عقیدہ توحید ازانت یہ بڑ سرمائے ہٹلر سن ناو تہ بوزمت اکثرو جوانن مز کمنے بزرگو آش اکثر بوزمت جوان وی وی بوز یہ اک ظالم حکمران جرمنی اندر جرمنی ہند یہ پنہ وقت ظالم حکمران جرمنی یمچ راجدھانی برلن یہ کوتا حکمران اس یل عالمی جنگ گو یہ کرناون وول اس یہوے ہٹلر یہ کرناون وول اس یہوے ہٹلر ات جنڈس اندر آئی مارن پانچ کروڑ انسان سمجھن پتہ توازن کرن تقابل کرن دور حاضرس اندر کم حکمران ات ڈگرس پہ پکن امی انداز پکن تو کیف تم تم صالحین یم یہ زانن وول عقیدہ توحید کیا گو یمن پتہ آخرت زندگی ان واجن مگر ہم تھیم یاد فٹلر اس اکہ سات آسمان ست گار کھان بجت عالمی جنگ یل سپدو یہوے اس سرگن یت جنڈس اندر پانچ کروڑ انسان مارن آئے مگر یل آو مگر یل آو رب بلکہ یورپ پریتھ کان ملک اس اندس زدس اندر یہ اس یسن سور یورپ کرن بہ حاصل مگر یل وقت ووت یل ان بدش ربک لشدید یل امس فکر تور یل امس سمجھا ولا تلبس الحق بالباطل پوز تو اپز وجو نہ رلاو ہوت تی اقرار یت تی اقرار اہل حظ یہ ونن تی یہ تی ونن تی نہ حظ یہ تی ونن تی ہو تی ونن تی ہوت تی اقرار یت تی اقرار نہ کھرا کھوٹا الگ الگ کرو ہر معاملے میں ہر معاملے میں تحقیقات کر کے دیکھو حق پر کون لوگ ہیں اور کون نہیں ہے ولا تلبس الحق بالباطل ہٹلر یوت حکمران ظالم ام قسم حکمران مگر یل وقت اوسس پان تو پانی گھر واجی ہت کرن خودکشی پانے خودکشی اس نے کر اگ گیا یوسی گڑے کرتوتل کی جہنمی نہ پتون سرٹیفکیٹ شوٹ چھو امیک حقدار یوت ظلم کرن پتہ وی گوس کیسا امس فائدہ واتن دنیا لہٰذے تی ووتس نی کی پان تو پنی گھر واجی ہت کرن خودکشی میانے عرض کرنک مقصد ولا تلبس الحق بالباطل وتکتم الحق وانتم تعلمون واقیموا الصلاۃ واتوا الزکاۃ ورکو مراکین نماز کریو کائے زکاتش ادائیگی کریو ورکو مراکین رکو کرن والن سے کریو رکو ایمن سے دور حاضر کے علماء مسل کرن کھڑا چونکہ حدیث مطابق سون ایمان لا صلاۃ لمن لم یکر فاتحۃ الکتاب خلف الامام اکس حدیثس اندر چھ لا صلاۃ لمن لم یکر فاتحۃ الکتاب مگر بیس جائے حدیث کے الفاظ خلف الامام امامس پتہ کئی کہ علماء امن اندر ابن باز ہو تہ امیک قائل چھ تم چھن رکوع رکات مجرا رکوع رکات مجرا دلیل اندر چھ اک دلیل یہ تہ تم انن تعویل سان ورکو مراکی یل زن یہ صحیح چھ
کیازِ قرآن گوٚو نٲزِل رسول کریٖمس صلی اللہ علیہ وسلم تِہُنٛد اِرشاد چھُ لا صلاۃ لمن لم یقرأ فاتحة الکتاب خلف الامام لفظ چھُ اتٮ۪ن خلف الامام أمِس شخصس ناو قیام ناس نایس کرتھ دۄنوے چیٖز پیٚیہِ أمِس ناس قیام کھڑا روزُن نایس کرتھ نہ لوٚبُن الحمدُ شریٖف نہ لوٚبُن زمہِ سُر یا بیٚیہِ کینٛہہ کرتھ قرآنِ مجیٖد منٛز کُنہِ جایہِ بہٕ چھُس اتھ یِتھ پٲٹھۍ ونان جواب یہِ حدیٖث مُبارک اوس دُنیایہِ اسلامس اندر محدثِ جلیل بلکہِ امیٖر المومنین فی الحدیٖث حضرت امام بخاری رحمت اللہ علیہن أمِس ییٚلہِ پرٛژھو أسۍ سمجھوا زیادٕ امیُک حق کِنہٕ امام بخاری سمجھو أمِس ییٚلہِ پرٛژھو یہِ اوس قٲیِل یہِ اوس نہٕ رکوٕچ رکات مُجرا نِوان کینٛہہ یہِ اوس نیہِ سر یہِ رکات پران بیاکھ دٔلیٖل تہِ چھِ تِمن دوستن آو ابوٗ بکرا ناوُک اکھ صحابی یہِ چھُنہٕ ابوٗ بکر صدیٖق پارٲزیو تھاوان یاد یہِ چھُ ابوٗ بکرا با یتھ بے چھُ ونان کیف ریت ہے ابوٗ بکرا نماز ٲس چلان مسجِد نبوی یس اندر یہِ ووت دروازس پٮ۪ٹھ أمۍ وُچھ رُکوس اندر وٲتمٕتۍ صحابہ کبار امامت چھُ فرماوان امام النبی محمد رسول اللہ صلی اللہ علیہ وسلم یا دروازٕ پٮ۪ٹھے ییٚمہِ اندازٕ رکوع کہِ اندازٕ سپدیو شٲمِل نٮ۪مازِ پتہٕ کوٚرُن عرض در خدمتِ رسول اللہ صلی اللہ علیہ وسلم فرمٲیس لا تعود یہِ چھُ بڑٕ علمی بحثہ اکھ اکہِ دۄہ چھُ مُتحد جمعیت کِس پرٛٲنِس آز چھُنہٕ اوٚڑ تہِ تِمو منٛز تَتہِ ییٚمِس وقتَس بہٕ یہِ کَتھ چھُس کران مولانا محمد نوٗر الدیٖن اوس علیہ رحمان مولانا عبدالحمیٖد شُپیانی اوس علیہ رحمان صوفی احمد مُسلِم اوس مولانا عبدالرشیٖد طاہری اوس عبدالرحمان نوٗری اوس اَمہِ قٕسمٕکۍ علماء اوس بہٕ اوسُس لۄکٹا اکھ ریش کٲشِر خانٛدر اوس کرنے واریاہ لۄکُٹ لۄکٹا اکھ مگر بوزنُک اوسُم اللہ تعالیٰ ہن شعوٗر دیُتمُت شُکُر چھُ اللہ تعالیٰ ہس کُنُے یِمن گِرا قدر علماء کِرامن سۭتۍ یِم آسمانٕکۍ ستارن ہٕنٛدۍ پٲٹھۍ علمہِ کِس مٲدانس اندر ٲسۍ یِہوے مسلہٕ اوس اور یِمن اندر اوس شیخ الحدیٖث مولانا عبید اللہ رحمانی رحمت اللہ کوتاہ چھُ یاد پاوان اللہ تعالیٰ یاد پاوان نۄقتہٕ ہایے دقیٖق یہِ چھُ تٔمسٕے تانۍ یہِ چھُ تٔسۍ تانۍ سُہ پاوان تِم نۄقتہٕ یاد أمِس مُتعلِق چھُ مےٚ عرض کوٚرمُت یہِ اوس پننہِ وقتہٕ کِمیا کالجُک پرنسپل جوان آسن یاد تھاوان پنٕنۍ تاریٖخ چھِکھ نہٕ باون وٲلۍ وۄنۍ تِمن ییٚلہِ نہٕ پانس پتہ تِم کیاہ وَنن یِمن چھِکھ نہٕ باون وٲلۍ کِتابن اندر محدوٗد یہِ اوس کِمیا کالجُک پرنسپل تمہِ وقتہٕ کے فرقہٕ پرس لیٖڈرن دیُت فتوا یِن سا گاو مارِ کانٛہہ أمۍ أنۍ بیٖرو گاو مٔلۍ ڈۄڈس ہتس رۄپیس پننٮ۪ن پونٛسن یِہوے مارن امرا قدمس اندر اسہِ چھُ آز چھُ جوانن دپان ہے تۄہہِ کیاہ چھُو تۄہہِ چھُو رۄپے دہن تہٕ أمیٖنٕے یوت بیٚیہِ گژھِوٗ یزار آسُن تھوٚد پہن ارے لوگو ہمارے پاس وہ ہے جو آپ کی سونچ میں کبھی نہیں آ سکتا ییٚلہِ مارن یہِ لوٚدُکھ جیل پرنسپل شِپ کھے ہس کِمیا کالجِچ أمۍ سٕنٛز چھِ کِتاب مشہوٗر ژھانڈٕنۍ گژھِ شاید چھُ آوُٹ آف پرنٹ نیرِ کانٛہہ بُزرگا یُس چھپاونٕچ کوٗشِش کرِ اسلامی سیاست اور سیاسی اسلام یا یومہِ عاشوٗرا روزِ غم یا روزِ ماتم أمۍ سٕنٛزٕے زبردست مارکت العرا کِتاب زبردست مارکت العرا کِتاب بیٚیہِ بیٚیہِ کِتاب تہِ الحمدُاللہ مےٚ نِش چھُ موٗجوٗد عرض کرنُک مقصد چھُم پرنسپل شِپ کھیٚیَس مگر أمۍ لوگ سرینگر کِس سینٹر جیلس منٛز جُمعہ توٚتتھ تانۍ اوس نہٕ تَتہِ جُمعہ پرنہٕ یِوان جیلس منٛز کینٛہہ اور أنٛدرٕ کَنۍ روٗد مُخالفت کران بٲتِلس أنٛدرٕ کَنۍ روٗد غلطس مُخالفت کران ولا تلبسوا الحق بالباطل وتكتموا الحق وانتم تعلمون
رٮ۪تس کھنٛڈس أمۍ ییٚلہِ جُمعہ پٔے، جیلٕکۍ سپرنٹنڈنٹن دیُت رِپورٹ، ہے اگر یہِ ییٚتہِ روٗد، یِم ییٚتہِ أنٛدرٕ کَنۍ چھِ مُسلمان، یِم بَنن وٲحبی سٲری، یہِ کٔرِہُن سُہ آزاد، کوٚڑُکھ آزاد. سٮ۪ٹھاہ غُربتٕچ زندگی گُزٲر، بربرشی کِس أکِس مکانس منٛز اوس دۄن کَمرن منٛز گُزارٕ کران عیال ہیٚتھ، پانہٕ گُزریو مگر سورُے عیال، زٕ ژور بَچہٕ سٲری تِم ڈاکٹرٕے یوت، أڑۍ لندن، أڑۍ بیٚیَن جاین امریکہ، أڑۍ کَتہِ تام، أڑۍ ہِندُستانَس اَندر. کَتھ ووٚتھ ہوٚتٮ۪ن، یہِ تہِ اوس تِمن علمایی کِرامن اَندر بِہِتھ. ییٚلہِ یہِ حدیٖثُک مسلہٕ آو قرآنہِ مجیٖد کِس آیہِ کِس سراس اَندر، ورکوٗ مراکی، أمۍ ووٚن جواب، دوٚپنکھ اِمامِ بُخٲرِیَن اوٚن یہِ حدیٖث دُنیایہِ اِسلامَس اَندر، اَسہِ ؤنۍتو تٔمِس کیاہ اوس موقف پانہٕ، سُہ اوسا یہِ رُکوٗچ رکات مُجرا نِوان کِنہٕ نہ. اَتٮ۪ن گوٚو بایک زبان یِمن جید علمایی کِرام، سُہ نہ حظ اوس یہِ رکات نِوان مُجرا کینٛہہ، سُہ اوس یہِ رکات نٔو پَران. یُس یہِ لاتعدُک لفظ چھُ أمِس، اَتھ چھِ زٕ معنی، اکھ گوٚو دُبارٕ کٔرۍزِ نہٕ، بیٛاکھ گوٚو دۄہرٲیزِ نہٕ. ہُمو نیوٗ مانا اَتھ یہِ رکات دۄہرٲیزِ نہٕ مُجرا نِزِ، صحیح مانا چھُ دُبارٕ کٔرۍزِ نہٕ یہِ کینٛہہ، ژٕ آو پٔتی پٮ۪ٹھ رُکوٗ کٔرِتھ تہِ کٔرۍزِ نہٕ کینٛہہ، اوٚتَن وٲتۍزِ اگر ژےٚ رُکوٗ یی تہِ، مگر یہِ رکات پٔرۍزِ نوٚو. یہِ چھُ صحیح فٲصلہٕ، چاہے آز کویی مدنی صاحب مانے یا نہ مانے، لیکِن حق فٲصلہ یہی. میٛانہِ عرض کَرنُک مقصد، بہٕ اوسُس عرض کَران ورکوٗ مراکین، اقیموا الصلاۃ واتوا الزکات ورکوٗ مراکین. یِنہٕ پٔزِس تہٕ اَپزِس ٲسِو مِل کَران، یِنہٕ پوٚز تہٕ اَپُز ٲسِو رَلاوان، نہ پٔزِس ؤنِو پوٚز، اَپزِس ؤنِو اَپُز، غلطس غلط، سیٚدرَس سیٚدر. ترمذی کہِ حوالہٕ کِس رِوایتَس اَندر آمُت، فرمو رسول رحمتن صلی اللہ علیہ وسلمن کیٛاہ فرمووُکھ، یُس شخص پٔزِس پوٚز وَنہِ، اَپزِس اَپُز وَنہِ، تٔمۍ سُنٛد کانٛہہ دعا کَرِ نہٕ قبوٗل رۄب العالمیٖن. آز کیٛاہ آسہِ گوٚمُت، سٲنۍ دعا کیٛازِ نہٕ قبوٗل گژھان؟ اَسہِ ٲسۍ زٕ رٮ۪تھ ووت منٛگان، رٮ۪تھ ووت منٛگان، بٲرِش کیٛازِ نہٕ پٮ۪وان؟ کۭتیٛاہ تہجُد گُزارٕے چھِ آسان مجلِسَن اَندَر بِہِتھ، دیٖندار آسان، کَم حسیٖن جمیٖل نوجوان آسان ریش تھٲیِتھ، حسیٖن چہرو سان، رۄب تھٲینکھ بخٲر و عافیت، مگر وجہ کیٛاہ؟ کَتٮ۪ن تانۍ چھا اَسہِ کٔمی روزان؟ کَتٮ۪ن تانۍ چھِ سانہِ زیٚیہِ تہٕ سٲنِس دِلَس چھُنہٕ تال میل، سٲنِس سونٛچَس تہٕ سانٮ۪ن کِردارَن چھُنہٕ تال میل. حسن گر دایہِ تُہۍ نیس مُستجاب مرنج، خواجہ حسن نِظامی دہلوی، حسن گر دایہِ تُہۍ نیس مُستجاب مرنج. اے حسن، ہرگاہ چون دعا چھُنہٕ قبوٗل گژھان، ناراضگی مہٕ گٔژھِو، تُرا زبان دِگر، دِل دِگر، دعا چُکُنَد، تُرا زبان دِگر، دِل دِگر، دعا چُکُنَد. ژےٚ چھے زیو اکھ، دِل بیٛاکھ، ژھوٚرُے دعا کیٛاہ کَری؟ ہا وۄنۍ چھِ نظر اَسہِ عرشہٕ وٲلِس آگَس، چھِ أسۍ بار بار وَنان، سُہ مہٕ وٕچھُن سانٮ۪ن کَرتوٗتَن کُن کینٛہہ، سانٮ۪ن کَرتوٗتَن کُن وٕچھُن نہٕ سُہ کینٛہہ، سُہ وٕچھُن پنٛنِس رحمتَس کُن. ترٛٲیِن اَسہِ آسمان پٮ۪ٹھ رحمتٕچ بارے. بہٕ اوسُس عرض کَران، ہِٹلَر سُنٛد بوٗزوُ تۄہہِ، کارون سُنٛد بوٗزوُ تۄہہِ، مُشرِقیٖن مکان ہُنٛد بوٗزوُ تۄہہِ، آز تہِ یِہوٚے پالسی دُنیاہَس اَندَر مُختلِف حُکمران، اَمریٖکا دَپان سورُے دُنیا کھٮ۪مہ بُے، توسیٖع پَسنٛدی یَتھ وَنو، روٗس چھُ دَپان سورُے دُنیا کھٮ۪مہ بُے، حتاکہِ لۄکٕٹۍ مُلک عراق تہٕ آے، تِم تہِ چھِ أتھۍ پالسی پٮ۪ٹھ گام زَن. مگر یِمَن بَڑٮ۪ن بَڑٮ۪ن کُن تاریٖخَس کُن ییٚلہِ نظر آسٮ۪کھ، ییٚلہِ یہِ سَمٕجھ، یہِ کارونَس کیٛاہ گوٚو، ہِٹلَرَس کیٛاہ گوٚو، بیٚیَن بیٚیَن کیٛاہ گوٚو، اَمہِ پَتہٕ آسہِ قرآنہِ مجیٖدُک آیہِ یاد، کُلمَن علیہا فان، کُلمَن علیہا فان، وَیَبْقَى وَجْهُ رَبِّکَ ذُو الْجَلَالِ وَالْإِکْرَامِ. یہِ فِکِر آسُن، یہِ سونٛچ آسُن،
یہ سوری ملیار میڈ گسن وول روزن وول حضرت اللہ مگر رب ون ات سوچس تو فکرس تبھی آئی رب کما تو زبان ہرگاہ حق باطلس تمیز کرو یہ گئی نعمت یہ نعمت تین امس سمجھن تگہ حق کیا گو باطل کیا گو کفر کیا گو اسلام کیا گو توحید کیا گو شرک کیا گو سنت کیا گو بدت کیا گو ات عقلی پزی مبارک بودی تیل کرن یہ سمجھ یہ تو پتہ آشس امی انداز آشس عمل امی انداز آشس پت عمل قومی عاد قومی سمود یہ تذکر قرآن کر یہ بطور ہسٹری یہ بطور سانہ خاطر سبق یہ چیز ہسٹری پنہ جائے قوم عاد قوم سمود سورہ ہود پڑھو امہ پتہ آز تہ کم علم تو کم عمل والن رونگٹے کھڑا گسان یل پران اقوام متعلق بوزن یل سورہ ہود نازل ہو امہ پتہ یل امچ تلاوت اس کران روی مبارک اس سرگ گسان حضرت رسول صلی اللہ علیہ وسلم عرض صحابۃ الکبار کران رضوان اللہ تعالیٰ رحم پتہ روی مبارک سرکھو بہس سورہ ہودچ کران تلاوت یاد اسم پیون قوم عاد قوم سمود اور ربس اسس منگن ان مینس امتس سہ حال گس آج بدل بدل فتن یون تم پتم لٹ گو سعودی عرب کس تائیں بادشاہ مسجد نبوی یس اندر گو حالان مے بار بار ورمت اس وکیل تہند ترجمان یسا رز کر اللہ تعالیٰ دیکھ اجر یہ کیسا غلط کر اللہ تعالیٰ جواب دوں ہم کسی کے ترجمان یا وکیل بن کر کھڑے نہیں ہوتے مگر کان غلطی چھن سا مسجد نبوی ہندس آنگنس اندر گاڑ سان سن کن لحاظ شرعن اخلاقن قانونن ادبن کوئی غلط نہیں ہے اسلام دشمن میڈیا تیوت اچھال صحیح حدیث سے دم ثابت کر مسجد نبوی اندر مجلس آرے با حضرت رسول اللہ صلی اللہ علیہ وسلم عربیہ اخاو اونٹنی پہ سوار یہ اونٹنی پہ سوار ہیت مسجد نبوی اندر اونٹنی پہ صاحب برابر تک مسجد نبوی اندر تکن تن سات ان کائنات امام اس پانے درس دلو امہ پتہ تھون اونٹھی اکس سائڈس کن بیس سائڈس کن پانے آو سوال جواب کرن ایمان ہیت گو واپس ڈاک عربی آو ایک دو حضرت انس کر روایت بخاری کے حوالے و بال فی المسجد النبی صلی اللہ علیہ وسلم ان کو پیشاب مسجد نبوی اندر مسجد نبوی اندر کرن پیشاب صحاب گئی سخت تیز گسن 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 موقع اس ناراضگی امس دب ڈانٹن ڈپٹن مگر رحمتک پیغمبر فرمو اللہ ما کہوس ارم چھ گام وول چھ پتا چھس نہ مسجد ہند آداب گسو یہ کریو صاف پیشاب اترو آب نوس ماربل تو نہ سیمٹ تو نوس قلین تو نہ وگئی نہیں پتھر اس فرمو گئی اس ما کہیو کہیں البتہ یہ سمجھوئی ہن مسجد ہند آداب کیا آج پریت دو تک گاڑین پر مائتی یون ان ام تود گمیتی آسل پریت نماز پر مائتی یون ان برابر ممبر برابر یت امام صاحب تمن پڑھن جناز اس پر تلن شور آز تائیں کس بادشاہ صاحب گوڑت کوئی اعتراض نہیں شرن چنت کا اعتراض مذہبن چنت کا اعتراض مگر تیوت چھوڑ اسلام دشمن میڈیا زن تو بس ام بغیر بے کم تم کی میان عرض کرنک مقصد صحابو کور عرض اک دو ہت حض روی مبارک تہند ریش مبارک موی موی مبارک تہند یم حض جلدی گسن یکے بعد دیگر سفید یا رسول اللہ صلی اللہ علیہ وآلہ وسلم ہت حض اوتر عید موی سفید
اتھ حض پرس اس نا یہ انداز یہ کیا دلیل بڑے جلدی سان موئے تہن سفید گھن اور موہ سورہ ہودن بڑ روس سورہ ہودن بڑ روس قومی لوت کے حالات یا امہ قسم کن کیسن سورن ہند ناو ہن سورن اندر قیامت مناظر بیان کرمت رب العالمین کل من علیہا فان ویبکا وجہ ربک ذو الجلال والاکرام فبأی علی ربکما تکذبان یتس کالس نکس تو بوتلس تمیزی کرن پزس تو ابزس تمیزی کرن غلطس تو صحیحس تمیزی کرن یتس کالس ہم دنوئی توڑ مروڑ پیش کرن کامیابی کا کوئی راستہ باقی نہیں کامیابی سے تیل ولا تلبس الحق بالباطل وتكتم الحق وانتم تعلمون واقیم الصلاة واتو الزکاة ورکعو مع راکعین اتامرون الناس بالبر وتنسون انفسکم کم حسین آیات چھ ساری قرآن مجید کم مضامین چھ قرآن مز نیرن اہل علمن اہل عقلن عقل والن تدبر تو تفکر موقع فراہم کرن اللہ تعالیٰ فرماون اتامرون الناس بالبر کیا لوکن چھوا نصیحت کر لوکن چھوا واز پرن لوکن چھوا رسن کامن کن تلقین کرن وتنسون انفسکم پن پان چھو مشراون پانس چھو نیم چیز سمجھن کے بیسی او چھو تاگن پرن ایتس کالس پان تو یم چیز سمجھو وانتم تتلون الکتاب افلا تعقلون حالانکہ تو چھو قرآن مجید تلاوت کرن حالانکہ تو چھو قرآن مجید تلاوت کرن بیس چھو اہل عقل اندر پن پان شمار کرن تو چھو نا یم چیز سمجھن ات قرآن ہسٹری اندر کم کم واقعات یہ حق و باطل لڑائی سمجھاؤن کر پزس تو ابزس درمیان فرق کرن خاطر کن جائے ہوں رب العالمین علم تر کیف فعل ربک بأصحاب الفیل کیا حض تُہ چھو نا وچھن تُہ چھو نا وچھن بعض لکھ بعض سن یار دوست دپان امہ مز گو تم تمہ سات موجود سورہ یوسف آغاز کی آیات کرو رب کرن بیان اس حض تہ واقع بیان کرن تُہ نا حض ٲسو تمہ سات موجود یا رسول اللہ صلی اللہ علیہ تُہ ٲسو نا تمہ سات موجود یہ تہ بذریعہ وحی کرن بیان یہ واقع کیا اس اتھے پوچھ بے شمار آیات اندر تو انہاز ایسو تم ساتھ موجود یا رسول اللہ یہ شاید دعوت فکر دن خاطر کیا تو چھو نا وچھن وچھنک مقصد چھو ام ساتھ یہ کہ تو بوزو نا یہ ام حالات کریو نا معلوم حس والن سے کیا کر رب العالمین کہ بھئی آیا ہے کعبت اللہ نہناونی کعبت اللہ نہناونی آیا ہے ابراہ سن فوج یمن پیٹ اے باس سن یہ کعبت اللہ نانیت یمن سندر بناو بدل گرا یہ تی لوک آسن عبادت کرن وادی ماسر منا مزدلف درمیان عمرہ دوران ساری وشن تو حجاج کرام زیاد پہن وشن اتت وچت کر اللہ تعالیٰ آڈر اکس مخلوقس کج برابر جانور ابابیل نیرو سا اے بڑ بار فوج آو نترا نیرو ہے اب راہ سندس فوجس تونت مز اک دان پنجن دن من زدان اور فوجیس یتن یہ پیون اس تمس اس کوکر پوت سم سم مسل پان اور پان رود اچ حالت اندر ابراہ یمن بادشاہ وری وادن بیماری تو زندگی درمیان موتس تو زندگی درمیان کاش تم آسے یہ سمجھ مت تم سات کل من علیہا فان ویبکا وجہ ربک ذو الجلال والاکرام فبأی علی ربکما تکذبان غرض دور حاضر کس کن مسلس متعلق تہ افزس تو پزس درمیان فرق واضح کرنچ کوشش کریں یہ سٹریٹ پاتھ شارٹسٹ ڈسٹینس بٹوین ٹو پوائنٹس از کالڈ سٹریٹ لائن
یہ شارٹیسٹ ڈسٹینس کال اللہ بیکال رسول اللہ صلی اللہ علیہ وسلم. واخر دعوانا.